Welcome بچو۔ بچو، کلاس چھِ 7th، subject چھِ میتھس تہٕ ڈیٹ چھِ 18 جوٗن 2021۔ تہٕ بچو، ٹاپِک چھُ سون fractions and decimals, chapter number 2، exercise چھِ بچو 2.7۔ اَسہِ ٲسۍ بچو کران کوسچن نمبر 5 تہٕ اَتھٕکۍ پانٛژھ پارٹ کرے اَسہِ راتھ۔ تہٕ بچو، وۄنۍ چھِ اَسہِ کرُن، مےٚ وَنیٛامو تۄہہِ، اَتھ ہاوٕ بہٕ تۄہہِ سٲری پارٹ، یہِ مےٚ پرٛامِس اوس کوٚرمُت۔ تہِ کرو أسۍ وۄنۍ کوسچن نمبر 5 کنٹِنیوٗ۔ سُہ چھُ کوسچن نمبر 5 اوس فاینڈ۔ وٕچھ سا، شیٚیِم پارٹ کیٛاہ چھُ اَتھ وَنان؟ شیٚیِم پارٹ چھُ بچو 7.75 ڈِوایڈ باے 0.25۔ ٹھیٖک چھا بچو؟ سولوٗشنَس منٛز کیٛاہ لیکھو؟ We have 7.75 divide by 0.25۔ سُہ کَتھ برابر یی؟ 775 اپان 5 بدلہٕ 0، 7 بدلہٕ 0، پوینٹ بدلہٕ 1، ڈِوایڈ باے 25 اپان 5 بدلہٕ 0، 2 بدلہٕ 0، پوینٹ بدلہٕ 1۔ ٹھیٖک چھا بچو؟ یہِ گوٚو 775 اپان 100۔ ییٚمہِ ساتہٕ اَسہِ ڈِوایڈ، بہٕ لیکھٕ نہٕ وۄنۍ ریسِپروکل سُہ سٹیپ کینٛہہ، وۄنۍ لیکھو أسۍ سیوٚدُے۔ ڈِوایڈ باے ییٚلہِ کنوٲرٹ کرو ملٹِپلاے، اَسہِ کیٛاہ یی؟ ریسِپروکل آف 25 باے 100، سُہ کیٛاہ یی؟ 100 باے 25۔ ٹھیٖک چھا بچو؟ ژٔٹۍ تو کسر، یہِ 100 تہٕ یہِ 100 ژھیوٚن، اَتہِ کیٛاہ درٛاو؟ 775 اپان 25۔ ژٔٹۍ تو کسر، 5 5 زا گوٚو 25۔ ٹھیٖک چھا بچو؟ 5 1 زا گوٚو 5، تَتہِ درٛاے 2، گوٚو 27۔ 5 5 زا گوٚو 25، تَتہِ درٛاے بیٚیہِ 27 ٲس، 27 والو 25، تَتہِ درٛاے 25، 27، 7، 2 بیٚیہِ گوٚو 25۔ 5 5 زا گوٚوس 25، درٛاو 155 اپان 5۔ ٹھیٖک چھا بچو؟ 155 اپان 5۔ ژٔٹۍ تو بیٚیہِ کسر، بیٚیہِ ما ژھٮ۪نٮ۪س؟ 5 1 زا 5، 5 3 زا کیٛاہ گوٚوس؟ 15۔ 5 1 زا گوٚو 5۔ یہِ نیرِ یِہوٚے۔ تہٕ 31 درٛاو اَسہِ بچو شیٚیِمِس پارٹس آنسر۔ ٹھیٖک چھا بچو؟ وٕچھِو سٔتِم پارٹ۔ دَپان چھِ 76.5 divide by 0.15۔ Solution. We have 76.5 divide by 0.15۔ ٹھیٖک چھا بچو؟ سُہ کَتھ برابر یی؟ 765 اپان باے 5 بدلہٕ 0، پوینٹ بدلہٕ 1، ڈِوایڈ باے 15 اپان 5 بدلہٕ 0، 1 بدلہٕ 0، پوینٹ بدلہٕ 1۔ یہِ گوٚو 765 اپان باے 10۔ ڈِوایڈ گژھِ کنوٲرٹ ملٹِپلاے، یَتھُک اُلٹہٕ 100 اپان 15۔ یہِ گوٚوس 10 1 زا 10، 10 10 زا گوٚوس 100۔ ٹھیٖک چھا بچو؟ اَتہِ کیٛاہ یی؟ 765 ملٹِپلاے باے 10 ڈِوایڈ باے 15 1 زا گوٚوس 15۔ ژٔٹۍ تو، بیٚیہِ گژھِ کَمہِ سۭتۍ ژھٮ۪نہِ کسر؟ 5 سۭتی۔ 5 2 زا 10، 5 3 زا 15۔ اور ٹھیٖک چھا؟ ژٔٹۍ تو وۄنۍ کسر۔ یا یَتھ تھٲیتو مےٚ باسان یِتھَے کٔنی، 10 باے 15، 10 باے 15، 5 سۭتۍ یا 2 سۭتۍ، 2 5 زا 10، 2، یہِ ژھٮ۪نے نہٕ کینٛہہ۔ ٹھیٖک ہا چھِ، وٕچھِو سا وۄنۍ۔ اَتہِ کیٛاہ درٛاو؟ 765 ملٹِپلاے باے 2 ڈِوایڈ باے 3۔ وٕچھو یَتھ ژھٮ۪نیا کسر۔ وٕچھ سا، 3 2 زا گوٚوس، 3 2 زا گوٚوس 6، تَتہِ درٛاو 1۔ 3 5 زا گوٚوس 15، تَتہِ درٛاو 1۔ 3 5 زا گوٚو 15۔ وٕچھ تو، 255 ملٹِپلاے باے 3 کیٛاہ یی؟ 5 3 زا کیٛاہ گوٚو؟ 15، 5، 1 آو حٲصِل، 5 3 زا گوٚو 15 تہٕ 1 گوٚو 16، 1 آو حٲصِل، 3 2 زا 6 تہٕ 1 گوٚو 7۔ آ، ژھٮ۪نٮ۪س کسر۔ گوٚو 255 سۭتۍ۔ 255، 3 1 زا 3۔ تَتہِ کیٛاہ درٛاو آنسر؟ 255 ملٹِپلاے باے 2۔ 5 2 زا کیٛاہ گوٚو؟ 10، 0، 1 آو حٲصِل، 5 2 زا 10 تہٕ 1 گوٚو 11، اکھ آو حٲصِل بیٚیہِ، 2 2 زا 4 تہٕ 1 گوٚوس 5۔ کیٛاہ درٛاو بچو آنسر؟ سٔتمِس پارٹس کیٛاہ درٛاو آنسر؟ 510۔ ٹھیٖک چھا بچو؟ وٕچھِو سا بچو۔ وۄنۍ چھُ ٲٹھِم پارٹ، 37.8 ڈِوایڈ باے 1.4۔ ٹھیٖک چھا بچو؟ سولوٗشن کیٛاہ یی؟ We have, بیٚیہِ یِتھَے کٔنۍ سیم چھُ کَرُن، 37.8 ڈِوایڈ باے 1.4۔ ٹھیٖک چھا بچو؟ 378 ڈِوایڈ باے 8 بدلہٕ 0، پویِنٛٹ بدلہٕ 1، ڈِوایڈ باے 14 اپان 4 بدلہٕ 0، پویِنٛٹ بدلہٕ 1۔ 378 اپان 10، ڈِوایڈ گژھِ کنوٲٹ ملٹِپلاے منٛز، یَتھُک اُلٹہٕ 10 باے 14۔ 10 تہٕ 10 کیٛاہ ژھیٚنۍ؟ کسر۔ اَتہِ کیٛاہ درٛاو بچو؟ 378 ڈِوایڈ باے 14۔ سُہ تو 2 سۭتۍ۔ 2 7 زا گوٚو 14، 2 1 زا گوٚو 2، تَتہِ درٛاو 1۔ 2 8 زا گوٚو 16، تَتہِ درٛاو 1۔ 2 9 زا گوٚو 18۔ ٹھیٖک چھا بچو؟ ژٔٹۍ تو 7 سۭتۍ۔ 7 1 زا 7، 7 2 زا گوٚو 14، تَتہِ درٛاے 4، 7 7 زا گوٚو 49۔ تہٕ آنسر کیٛاہ درٛاو بچو؟ 27۔ ٲٹھمِس پارٹس کیٛاہ درٛاو بچو؟ آنسر 27۔ ییٚتٮ۪ن چھِ ڈِوایڈ ییٚمہِ ساتہٕ کنوٲٹ گژھان ملٹِپلایَس منٛز، اَسہِ کیٛاہ چھُ کَرُن؟ اَسہِ چھُ لیکھُن ریسِپروکل، یا ہٮ۪کو پانَے ریسِپروکل آف 14 باے 10۔ 14 باے 10ُک اُلٹہٕ، سُہ کیٛاہ یی؟ 10 باے 14۔ تی لیوٗکھ اَسہِ۔ اَتھ چھُ بچو نَوَے پارٹ، تہٕ وۄنۍ حظ چھِ لاسٹ پارٹ اَسہِ کَرُن۔ وٕچھو بچو، لاسٹ پارٹ کیٛاہ چھِ؟ یَتھ ہیٚژٕن میٖل تہٕ مۄکلٕنۍ۔ 2.73 ڈِوایڈ باے 1.3۔ سولوٗشن کیٛاہ یی بچو؟ We have 2.73 divided by 1.3۔ سُہ گوٚو 273 اپان 3 بدلہٕ 0، 7 بدلہٕ 0، پویِنٛٹ بدلہٕ 1، ڈِوایڈ باے 13 اپان 3 بدلہٕ 0، پویِنٛٹ بدلہٕ 1۔ یہِ گوٚو 273 اپان 100۔ ڈِوایڈ کرو کنوٲٹ ملٹِپلایَس منٛز، یَتھُک ریسِپروکل، سُہ گوٚو 10 باے 13۔ یہِ گوٚو 10 1 زا 10، 10 10 زا گوٚوُس 100۔ گوٚوُس 273 اپان 10 ملٹِپلاے باے 13۔ ٹھیٖک چھا بچو؟ وٕچھتو 13، 13 سۭتۍ ہیٚکہِ گٔژھِتھ، 13 1 زا گوٚو 13، 13 2 زا گژھٮ۪س 26، تہٕ اکھ آو حٲصِل 13، 13 1 زا گوٚوُس 13۔ وۄنۍ وٕچھو 21 ملٹِپلاے باے 13، سُہ چھا یِوان 273؟ 3 1 زا گوٚو 3، کرٛاس چیک کرو، 3 2 زا گوٚو 6، ملٹِپلاے 1 1 زا 1، 1 2 زا گوٚوُس 2، سُہ گوٚوُس 372۔ ٹھیٖک چھُ، ٹھیٖک چھا بچو؟ 21 سۭتۍ چھُ کریکٹ، سُہ درٛاوُس 21 اپان 10۔ آنسر کیٛاہ نیرِ؟ 2.1، 0 بدلہٕ 1، 1 بدلہٕ پویِنٛٹ، ہیٚرِ آوُس 2۔ ٹھیٖک چھا بچو؟ یہِ درٛاو اَسہِ نٔیِم پارٹس آنسر۔ أتھۍ سۭتۍ گوٚو اَسہِ یہِ بچو کوسچن نمبر 5 کمپلیٖٹ۔ ٹھیٖک چھا بچو؟ وۄنۍ چھُ اَسہِ کَرُن بچو کوسچن نمبر 6۔ وٕچھو بچو کوسچن نمبر 6 کیٛاہ چھُ۔ دَپان چھُ کہِ اے ویہِکل، بہٕ کَرٕ سٹاپ، بہٕ لیکھٕ کوسچن، پَتہٕ کَرو أسۍ آنسر، کیٛازِکہِ یہِ چھُ پَتہٕ بوٚڑ ویٖڈیو بَنان۔ رُکِو زٕ سیکنڈ، بہٕ لیکھٕ۔ وٕچھ سا بچو، مےٚ لیوٗکھ کوسچن نمبر 6 کیٛاہ چھُ وَنان اَسہِ؟ کوسچن نمبر 6 چھُ وَنان، دَپان، a vehicle covers a distance of 43.2 kilometre in 2.4 litres of petrol. How much distance will it cover in 1 litre of petrol? دَپان چھِ کہِ اَکھ گٲڑۍ ہسا چھِ، یہِ چھِ کوٗتاہ پَکان؟ یہِ چھِ 43.2 کِلوٗمیٖٹر پَکان 2.4 لیٖٹرَس منٛز۔ مٲنۍ تو تۄہہِ، 2.4 لیٖٹرس آف پیٹرول چھِ گاڑِ یِوان ترٛاونہٕ۔ 2 لیٖٹر تہٕ بیٚیہِ، کیٛاہ چھِ اَتھ لیٖکھِتھ؟ 2.4 لیٖٹر۔ مٲنۍ تو تۄہہِ 2.5 لیٖٹر، ٹچِنٛگ 2.5 لیٖٹر، 2.4 چھِ لیٖکھِتھ۔ تہٕ وَنان چھِ کہِ 2.4 لیٖٹر ییٚمہِ ساتہٕ گاڑِ آو تیٖل ترٛاونہٕ، تہٕ یہِ ہسا چھِ پَکان کوٗتاہ؟ 43.2 کِلوٗمیٖٹر۔ تیٚلہِ ؤنِو سا، 1 لیٖٹر پیٹرولَس پٮ۪ٹھ کوٗتاہ پَکہِ، کوٗتاہ آسان چھِ؟ اَسہِ لیکھو سیوٚدُے solution. It is given that total، مےٚ کوٚڑ نوٚو مارکر، تَوَے چھِ زیادٕ تیز لیکھان۔ Total distance covered by vehicle in 2.4 litres of petrol گوٚو، اگر 2.4 لیٖٹر پیٹرول آو ترٛاونہٕ گاڑِ منٛز، یہِ کۭژاہ پٔچ؟ 43.2 kilometre. Then distance covered in 1 litre of، تہٕ 1 لیٖٹرَس پٮ۪ٹھ کوٗتاہ پَکہِ یہِ تیٚلہِ پیٹرول؟ Is equal to 43.2۔ اَتھ کَمہِ سۭتۍ گژھِ ڈِوایڈ؟ 2.4 سۭتۍ۔ کٔرۍتو وۄنۍ بَچو، یِتھ کٔنۍ اَسہِ وٕنہِ تام سٲری کوسچن کٔرۍ، تِتھَے کٔنۍ چھُ کَرُن۔ یہِ گوٚو 432 اَپان 2 بدلہٕ 0، 1 پویِنٛٹ بدلہٕ 1، ڈِوایڈ باے 24 اَپان 4 بدلہٕ 0، پویِنٛٹ بدلہٕ 1۔ یہِ کیٛاہ یی؟ 432 اَپان 10 مَلٹِپلاے باے، وۄنۍ تھاووس ییٚتٮ۪ن لیٖکھِتھ، ریسِپروکَل آف 24 اَپان 10۔ سُہ گوٚوس 432 اَپان 10 مَلٹِپلاے باے، یَتھ اُلٹہٕ 24 باے 10 اوس، سُہ یی 10 باے 24۔ 10 تہٕ 10 ژھیوٚن۔ اَتہِ کیٛاہ آو بَچو؟ 432 اَپان 24۔ بہٕ مِٹاو، اَسہِ تھاو یاد۔ 432 اوس اَسہِ، اَپان اوسُس 24۔ ٹھیٖک چھا بَچو؟ وٕچھِو سا، گۄڈَتھ ژَٹو اَسہِ 2 سۭتۍ۔ 2 1s are 2، 2 2s are 4۔ ٹھیٖک چھا بَچو؟ یہِ گوٚوس 2 2s are 4، 2 1s are 2، تَتہِ درٛاو 2 6s are گوٚوس 12۔ ٹھیٖک چھا بَچو؟ ژَٹوس بیٚیہِ، اَسہِ کیٛاہ درٛاو؟ 2 1 6، بہٕ چھُسو تۄہہِ پوٗرٕ ہاوان 12 کہِ کَسر کِتھ کٔنۍ چھِ ژَٹان۔ بیٚیہِ ژَٹوس 2 سۭتۍ، 2 6s are گوٚوس 12، 2 1s are گوٚوس 2، 0، 2 8s are گوٚوس 16۔ تۄہہِ ؤنِو 0 کیٛازِ درٛاو؟ وٕچھِو، 2 8s are گوٚو 16، 6۔ 1 آوا حٲصِل، 2 0s are گوٚو 0، 2 1s are گوٚوس 2۔ ٹھیٖک چھا؟ یہِ درٛاو 108 اَپان 6۔ چھا بَچو؟ ژٔٹۍتو بیٚیہِ کَسر۔ 2 3s are گوٚو 6، 2 5s are گوٚو 10، 2 4s are گوٚو 8۔ چھا؟ بیٚیہِ وٕچھو 54 مَلٹِپلاے باے 2۔ 4 2s are گوٚوس 8، 5 2s are گوٚوس 10۔ ٹھیٖک چھُ، 108۔ یہِ کیٛاہ درٛاو؟ 54 اَپان 3۔ 3 1s are 3، 3 1s are 3، 3 8s are گژھٮ۪س 24۔ تہٕ اَسہِ کیٛاہ درٛاو آنسَر بَچو؟ 18 کِلوٗ میٖٹر۔ گوٚو ڈِسٹٮ۪نٕس covered in 1 litre of petrol is کوٗتاہ؟ 18 کِلوٗ میٖٹر۔ ٹھیٖک چھا بَچو؟ أسۍ ہٮ۪کو سیوٚدُے 24 سۭتۍ تہِ ژٔٹِتھ، لیکِن سُہ یِیو نہٕ تۄہہِ سَمٕجھ کینٛہہ، تَوَے کوٚر مےٚ 2 سۭتی تَمی حِساب، 2 سۭتۍ، 3 سۭتۍ، ییٚمہِ سۭتۍ گوٚو۔ اَسہِ کیٛاہ درٛاو آنسَر؟ 18 کِلوٗ میٖٹر۔ گوٚو اگر 2.4 لیٖٹرَس منٛز گاڑِ یِوان تیٖل ترٛاونہٕ، سُہ چھُ پَکان 43.2 کِلوٗ میٖٹر۔ تہٕ أکِس لیٖٹرَس پٮ۪ٹھ کوٗتاہ پَکہِ سُہ؟ 18 کِلوٗ میٖٹر۔ ٹھیٖک چھا بَچو؟ تہٕ أتھۍ سۭتۍ گوٚو اَسہِ یہِ چیپٹر 7، یُس یہِ، سوری، ایٚگزرسایز 2.7 کَمپلیٖٹ تہٕ چیپٹر نمبر 2 گوٚو اَسہِ اینڈ۔ ٹھیٖک چھا بَچو؟ باقٕے تۄہہِ بِہِو گَرَن منٛز، stay home, stay safe۔ Thank you بَچو، شُکریہ۔